ناظریٖن، آز کرٕ بہٕ ترٛال علاقہٕ کٮ۪ن کینٛژن گامن ہُنٛد ذِکِر۔ گۄڈٕ کرو أسۍ قصبے ترٛال پٮ۪ٹھٕ شروٗع۔ عام رٮ۪وایت چھےٚ زِ ترٛال ہیوٚت حضرت میٖر سید محمد ہمدٲنی صٲبن سلطانِ سکندرس ترٛٮ۪ن لالن مٔلۍ، ییٚلہِ زن حقیٖقت یہِ چھےٚ زِ میٖر محمد ہمدٲنین چھُ اکھ لالہِ بدخشاں سلطان سکندرس تحفہٕ دیُتمُت تہٕ تٔمۍ چھِ ترٛٮ۪ن جاین، ترٛالہٕ، وچہِ تہٕ سوپرٕ، تِمن خانقاہو خٲطرٕ جاے دِژمٕژ۔ ترٛالس چھُ تیٚلہِ تہِ ترٛالٕے ناو اوسمُت، چوٗنٛکہِ ترٛالس منٛز چھُ سٮ۪ٹھاہ آب۔ اتہِ چھِ ترٛےٚ بٔڑۍ ناگ، دِلہٕ ناگ، وُڑٕ ناگ، کوثر بل، یِمن منٛز گُتُل آب نیران چھُ۔ توے چھُ گۄڈٕ گۄڈٕ اتھ ترٕ ہال ناو اوسمُت، یُس وارٕ وارٕ ترٛال بنیوو۔ ترُک معنی چھُ آب۔ ترٛالس منٛز چھُ میٖر ناو کِس گامس واریاہ پرٛٲنۍ ہسٹری۔ اکھ یہِ زِ یہِ چھُ ہُن بادشاہ مہر گُلن 530س آس پاس بسومُت تہٕ اتھ اوسُن مہر پوٗر ناو تھوٚومُت، یُس وارٕ وارٕ میٖر بنیوو۔ چوٗنٛکہِ اتھ علاقس ٲسۍ تِمن وقتن منٛز پرگنے ہۄردٕ یا ہولدا ونان، توے چھِ میٖرس ہۄردٕ میٖر لیکھان۔ امہِ گامہٕ نِش 3 کلوٗمیٹر دوٗر چھُ گۄپھہٕ کرٛال سایٹ، ییٚتہِ نیولِتھک دورٕکۍ آثار اتھِ آمٕتۍ چھِ۔ ترٛال علاقہٕ یا پرگنے اُلرس منٛز چھِ زٕ مشہوٗر تہٕ معروٗف گام اکھ أکِس نزدیٖک واقع۔ یِم چھِ نوٗر پور تہٕ ڈاڈٕ سُر۔ نوٗر پورس اوس بخشی دورس تام گیوٗر ناو، یُس دپان چھِ گیاری دیوی ہٕنٛدِس ناوس پٮ۪ٹھ پیوٚمُت چھُ۔ ڈاڈٕ سرِ چھِ تاریٖخی تہٕ کلچرل اہمیت یہِ زِ اتہِ چھُ شیخ العالمٕنہِ خاندارنہِ مالیُن تہٕ زَیہِ دٮ۪دِ ہٕنٛدٮ۪ن دۄن باین جمال الدیٖن صٲب تہٕ کمال الدیٖن صٲبٕنۍ زیارت چھِ اتہِ موٗجوٗد۔ دپان اتہِ چھےٚ واریاہ پرٛانہِ وقتہٕ جھیٖل ٲسمٕژ، یتھ کٲشِرۍ پٲٹھۍ سر چھِ ونان، توے چھُس ڈاڈٕ سُر ناو پیوٚمُت۔ ترٛال علاقس منٛز چھُ اکھ گام کُچھمُل، بیٛاکھ جاے چھےٚ قصبس نزدیٖکٕے کُچھِ لمن۔ سونٛچِنۍ لایق کتھ چھِ زِ کُچھ لفظُک معنی کیٛاہ چھُ۔ مےٚ باسان ییٚتٮ۪ن زٔمیٖن نرم یا دلدل ٲسمٕژ چھےٚ، تٔتھۍ چھِ کُچھمُل یا کُچھ لمن ناو پیوٚمُت۔ ترٛالس چھِ زٕ پہٲڑی علاقہٕ، یِمن کنڈی علاقہٕ ونان چھِ، ماچھاما کنڈ تہٕ سوٚتٕرۍ کنڈ۔ ماچھامہِ کنڈ چھُ کُل ماچھ دۄپھ، ییٚمہِ پٮ۪ٹھٕ ماچھ تُلرِ بہتریٖن ماچھ بناوان چھِ۔ سوٚتُر چھُ امہِ ہیوٚر واقع گامو نسبت سوٚم تہٕ سوٚتُر، توے چھُ سوٚتُر ناو پیوٚمُت۔ سوٚتُر علاقس منٛز چھُ نارستان، یُس بُنیٲدی طور ناراین استھان اوسمُت چھُ۔ اتہِ چھُ وُنہِ تہِ اکہِ ویشنو مندرٕکۍ کھنڈرات موٗجوٗد۔